اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھُ اَسہِ کلاس چھُ اَسہِ ترٛیٚیِمہِ ہُنٛد۔ کِتابہِ چھُ ناو اُردو۔ اَتھ منٛز چھُ اکھ سبق اکھ، یُس تُہنٛزِ کِتابہِ ہٕنٛدِس پیج نمبر 22 پٮ۪ٹھ چھُ، 22 پٮ۪ٹھ۔ اَتھ پٮ۪ٹھ چھُ اکھ سبق یَتھ ناو چھُ کویِل۔ کویِل کیٛاہ گٔے گوٚبرو؟ کویِل گٔے کُکِل، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ کُکِل، کویِل۔ کویِل گٔے کُکِل۔ وٕچھِو کیٛاہ چھُ سبق، پٔرِو گوٚبرو۔ تیری رنگت کالی کالی، تیری صورت بھولی بھالی۔ اڑنے والی ڈالی ڈالی، بن میں شور مچانے والی۔ کوئل تیری کوک نرالی، باغ میں تیری رٹ کوکو کی، دیتی ہے اک لطف عجب ہی، سنتا ہے جب کوک کو تیری۔ خوش ہوتا ہے باغ کا مالی، کوئل تیری کوک نرالی۔ تجھ کو آموں سے رغبت ہے، آم کے باغوں سے الفت ہے۔ کوکو کرنے کی عادت ہے، کوک سے دل تڑپانے والی۔ کوئل تیری کوک نرالی، کوئل تیری کوک نرالی۔ وٕچھ سا گوٚبرو، یہِ چھُ لیوٗکھمُت حفیظ الدین شوق۔ حفیظ الدین چھُ أمِس ناو، شوق چھُ أمِس تخلص، ٹھیٖک؟ یہِ چھِ أمی لیٖچھمٕژ تُہٕنٛز یہِ نظم۔ وٕچھِو گوٚبرو، یہِ کیٛاہ لیوٗکھمُت أمۍ؟ کویِل، یعنی یُس یہِ کُکِل چھُ، أمِس کُکلہِ ہٕنٛدِس بارَس منٛز چھُ أمۍ لیوٗکھمُت۔ یہِ کُکِل، أمِس کیُتھ چھُ رنٛگ آسان، أمۍ سٕنٛز شکلہٕ صوٗرت کِژھ چھِ آسان، یہِ کُکِل کیٛاہ چھِ کران، یہِ کِژھ آواز چھِ کران، یہِ کَپٲرۍ کَپٲرۍ چھِ آسان، أمِس کُکلہِ کَتھ سۭتۍ چھِ آسان زیادٕ لگاو، محبت، أتھۍ پٮ۪ٹھ۔ وٕچھِو گوٚبرو، اَتھ منٛز آو اَکھ، پٮ۪ٹھٕ کَنہِ اوس لیکھِتھ بَن، یہِ چھُ تۄہہِ سبقَس منٛز لیکھِتھ بَن۔ بَن گوٚو جنگل، بَن گوٚو جنگل۔ رَٹہٕ گوٚو ہر وقت ایک ہی بات کہے جانا۔ رَٹ مطلب گوٚو یعنی کانٛہہ کَتھ بار بار دۄہراوٕنۍ، اَکٕے کَتھ کَرٕنۍ، أتھۍ چھِ وَنان۔ یعنی ہر وقتہٕ اَکٕے کَتھ، یعنی پرٛٮ۪تھ ساتہٕ، أتھۍ چھِ وَنان رَٹہٕ۔ رَٹہٕ گوٚو یعنی بار بار یِہوٚے دۄہراوُن، بار بار یِہوٚے دۄہراوُن۔ لطف، لطف کے معنی مزہ، یعنی لطف گوٚو مَزٕ۔ چھِنہ وَنان کُنہِ چیٖز ییٚلہِ لطف یِوان، تُہۍ چھِو وَنان، آہا، اَتھ چھُ مَزٕ۔ چھُنہ ٹھیٖک؟ بیٛاکھ چھُ عجب۔ عجب گوٚو انوکھا، نیا، نوٚوُے کینٛژھا۔ رغبت گوٚو شوق۔ چھِنہ وَنان کٲنٛسہِ رغبت، کٲنٛسہِ تۄہہِ چھِو وَنان ژیٖرۍ، "مٲج، کھیوٚو بَتہٕ؟" "مےٚ نہ چھُنہٕ مٲلٕے۔" پَتہٕ چھِ وَنان تۄہہِ مٲج، "ژےٚ چھی نہٕ رغبتٕے کینٛہہ، ژےٚ چھی نہٕ رغبتٕے کینٛہہ۔" کیٛازِکہِ تۄہہِ کیٛازِ چھُنہٕ رغبت آسان؟ تۄہہِ چھُنہٕ کانٛہہ سیُن آسان سپوز پَسنٛد کینٛہہ، تُہۍ چھِو وَنان، "أسۍ کھٮ۪مو نہٕ آز بَتہٕ کینٛہہ۔" ٹھیٖک، اَتھ چھِ وَنان رغبت۔ اُلفت گوٚو پیار، اُلفت گوٚو محبت، اُلفت گوٚو لول، ٹھیٖک۔ وٕچھ سا گوٚبرو پٮ۪ٹھ کَنہِ۔ یہِ چھُ وَنان، "تیری رنگت کالی کالی، تیری صورت بھولی بھالی۔" حفیظ الدین شوق یُس یہِ أمۍ لیٚچھمٕژ چھِ، یہِ چھُ وَنان، "تیری رنگت کالی کالی، تیری صورت بھولی بھالی۔" دَپان، یُس یہِ کُکِل چھِ، أمۍ سُنٛد رنٛگ چھُ آسان کرٛہُن، چھِ آسان تھوڑا کرٛیٚہنیٛار سان۔ یُس أمۍ سٕنٛز شکل صوٗرت چھِ آسان بھولی بھالی، یعنی عجیٖب و غریٖب۔ اڑنے والی ڈالی ڈالی، اڑنے والی ڈالی ڈالی۔ دَپان، یُس یہِ کُکِل چھِ آسان، ڈالی گٔے نَم لنٛجہِ، یَتھ چھِ آسان لنٛجو پیٚٹھۍ، کُلیو پٮ۪ٹھ، اَکہِ کُلہِ پٮ۪ٹھ بیٚکِس کُلِس پٮ۪ٹھ، اَکہِ لنٛجہِ پٮ۪ٹھ بیٚکِس لنٛجہِ پٮ۪ٹھ۔ ڈالی گوٚو شاخ، یعنی اَکہِ لنٛجہِ پٮ۪ٹھ تُلان بیٚکِس لنٛجہِ وُپھ، بیٚکہِ لنٛجہِ پٮ۪ٹھ بیٚکِس۔ بن میں شور مچانے والی، کوئل تیری کوک نرالی۔ دَپان، یہِ ہسا چھِ آسان جنٛگلَس منٛز، بن گوٚو جنٛگل، جنٛگلَس منٛز چھِ کُکِل آسان شور کران، کیٛاہ؟ کوئل تیری کوک نرالی۔ ییٚتہِ آو کوک، نرالی گوٚو عجیٖب، یعنی نٔوٕے آواز آسان چھِ۔ یعنی یُس کوئل چھِ، کوئل کیا کرتی ہے؟ کوکو کرتی ہے۔ یعنی کوئل چھِ کران کوکو، کوک چھِ وَنان تَوَے اَتھ۔ باغ میں تیری رٹ کوکو کی، دیتی ہے اک لطف عجب ہی۔ دَپان، باغَس منٛز چھِ آسان أمۍ سٕنٛز یہِ رٹ کوکو کی، یعنی کوکِل چھِ کران کُکوٗ کوٗ، کُکوٗ کوٗ، چھُنہ آسان؟ دیتی ہے اک لطف عجب ہی۔ وٕچھ، یہِ چھِ یِتھ پٲٹھۍ آواز کران۔ چھِنہ کران ہو دوستو، ہو دوستو، چھا کران یا دوستو؟ یا دوستو چھِ کران یہِ آسان کھوکِل۔ تٔتھۍ منٛز دَپان، باغ میں تیری رٹ کوکو کی دیتی ہے اک لطف عجبی۔ دَپان، باغَس منٛز چھِ آسان کُکوٗ کران، اَتھ چھِ الگٕے مَزٕ یِوان۔ سنتا ہے جب کوک کو تیری، سنتا ہے جب کوک کو تیری، خوش ہوتا ہے باغ کا مالی، کوئل تیری کوک نرالی۔ دَپان، باغَس منٛز چھِ الگٕے آواز یہِ کران، یہِ کُکوٗ کوٗ، کُکوٗ کوٗ۔ دَپان، ییٚلہِ باغُک یہِ مٲلِک، یعنی باغہٕ وول، یُس یہِ باغَس منٛز آسان چھُ، شکدر مٲنۍتو یا باغُک یہِ مٲلِک مٲنۍتو، ییٚلہِ یہِ أمۍ سٕنٛز یہِ کُکلہِ ہٕنٛز آواز بوزان چھِ، أمۍ سُنٛد دِل چھُ گژھان خۄش، أمۍ سُنٛد دِل چھُ گژھان خۄش۔ پَتہٕ چھِ وَنان، تجھ کو آموں سے رغبت ہے، آم کے باغوں سے الفت ہے۔ دَپان، زیادٕ پَہَن چھِ یِم کُکلہٕ آسان کٕمَن باغَن منٛز؟ آم گٔے اَمبہٕ، آم گٔے اَمبہٕ۔ سمجھ چھا یِوان؟ آم کیٛاہ گٔے؟ اَمبہٕ۔ دَپان، یُس یہِ اَمبہٕ چھِ آسان، اَمبہٕ باغَن سۭتۍ چھِ أمِس زیادٕ محبت۔ دَپان، یہِ اکثر چھِ یِم کُکلہٕ آسان تِمَن باغَن منٛز، یِمَن منٛز زیادٕ پَہَن اَمبہٕ آسان چھِ۔ چوٗنٛکہِ اَسہِ چھِنہٕ کٔشیٖرِ منٛز زیادٕ اَمبہٕ آسان ییٚتہِ کینٛہہ، یِم چھِ نیٚبرَے آسان۔ ییٚتہِ چھِ آسان یِمَے اَمبٕرۍ وَمبٕرۍ، یِمَے مٮ۪وٕ وٮ۪وٕ، اَسہِ چھِنہٕ آسان اَمبہٕ کینٛہہ۔ دَپان، نیٚبرٕ ییٚلہِ وٕچھان چھِ، خاص کر چھِ یِمَن آسان یِم کُکلہٕ زیادٕ تِمَن باغَن منٛز، یِمَن منٛز اَمبہٕ آسان چھِ۔ تجھ کو آموں سے رغبت ہے، آم کے باغوں سے الفت ہے۔ کو کو کرنے کی عادت ہے، کوک سے دل تڑپانے والی، کوئل تیری کوک نرالی۔ دَپان، یہِ تڑپاوان چھِ، ییٚلہِ اِنسان یہِ کُکلہِ ہٕنٛز آواز بوزان چھِ، دِل چھُ گژھان شادمان، دِل چھُ گژھان شادمان أمۍ سٕنٛزِ آوازِ سۭتۍ۔ کوئل تیری کوک نرالی۔ نرالی گوٚو عجیٖب و غریٖب، انوکھا۔ یعنی نرالی گوٚو، یعنی یِژھ ہِش نہٕ بیٚیہِ آسہِ کانٛہہ۔ دَپان، أمِس کُکلہِ ہٕنٛز آواز چھِ الگٕے آواز آسان، سمجھ چھا یِوان؟ دَپان، مگر وٕچھِو تُہۍ گوٚبرو، یُس یہِ کُکِل چھِ، یعنی کوئل کیا کرتی ہے؟ کوئل کوکو کرتی ہے، کوئل کوکو کرتی ہے۔ یعنی کوئل کو کن باغوں سے الفت ہے؟ آم کے باغوں سے الفت ہے۔ سمجھ چھا یِوان؟ یعنی یُس حظ یہِ کُکِل چھِ آسان، یہِ چھِ کران کوکو، بیٚیہِ چھِ آسان یہِ اَمبہٕ باغن منٛز زیادٕ پَہنَس، ٹھیٖک؟ أمِس چھِ اَمبہٕ زیادٕ پَسنٛد، اَمبٕکۍ باغ زیادٕ پَسنٛد۔ اگر تُہۍ کانٛہہ وٕچھو، کانٛہہ ؤنِو سوال، بن میں شور کون مچاتا، کون مچاتی ہے؟ کوئل۔ یعنی جنگلس منٛز چھِ شور مچاوان۔ کیٛاہ مچاوان شور؟ یہِ چھا کرٛٮ۪کہٕ ناد تُلان؟ نہ، یہِ چھِ پنٕنِس آواز کران کُکوٗ کوٗ، کُکوٗ کوٗ۔ یُس یہِ کران چھِ کُکوٗ کوٗ، اَتھ منٛز چھِ وَنان یا دوستو، یا دوستو۔ یہِ چھِ یِتھَے پٲٹھۍ وَنان آواز پَنٕنۍ۔ تَوَے چھِ وَنان یہِ کویلَس چھِ کران کُکوٗ کوٗ۔ باقٕے شُکریہ۔ السلام علیکم۔